عادل، ژٕ کیٛاہ سا گوٚبُر یژھان بٔڑِتھ بَنُن؟ ماسٹر جی، ماسٹر جی، مےٚ چھُ اَکُے شوق، سُہ گوٚو بٔڑِتھ مہراز بَنُن۔ ہے پیا کَرَس ترٛٹھ، مےٚ ہا ووٚنُے ژٕ کیٛاہ چھُکھ یژھان کَرُن؟ ماسٹر جی، بہٕ چھُس یژھان خانٛدر کَرُن۔ ہو داندا، مےٚ ہا ووٚنُے، دوٚپمَے ژٕ کیٛاہ چھُکھ یژھان بٔڑِتھ حٲصِل کَرُن؟ ماسٹر جی، مہرِنۍ۔ ہتو کھرو، مےٚ ووٚنُے بٔڑِتھ کیٛاہ چھُکھ یژھان مٲلِس ماجہِ کیُتھ کَرُن؟ ماسٹر جی، بہٕ حظ چھُس یژھان نۄش اَنٕنۍ۔ اتے داندٕ کلیرے، ژٕ گژھٕ پاگل۔ دوٚپمَے چون مول موج کیٛاہ یژھان ژےٚ نِش؟ ماسٹر جی، شُرۍ حظ تہٕ بیٚیہِ کیٛاہ؟ کوٚرکھس جانہٕ مرگ پروردگارن، خۄشِک کوٚرتھس۔ دفع گژھ، وۄتھ دفع گژھ کلاس منٛز۔ وۄتھ، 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 وۄتھ۔